السلام علیکم۔ آز رَنو أسۍ وانٛگن تہٕ ٹماٹر سیُن۔ یہِ چھُ پرٛٮ۪تھ کُنہِ گرس منٛز بنان تہٕ یہِ کِتھ کٔنۍ بنہِ زیادٕ مزٕ دار تہٕ یہِ ہاوو أسۍ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نی یِم پننہِ وارِ ہٕنٛدۍ کٲشِرۍ ٹماٹر۔ یہِ چھُ الہٕ پلہٕ 1 کِلوٗ تہٕ بیٚیہِ چھِ یِم پننہِ وارِ ہٕنٛدۍ وانٛگن تہِ۔ تہٕ وانٛگن تھٲے مےٚ چھٔلِتھ چھُکِتھ تہٕ اتھ تُلو أسۍ یِم دٮ۪ل۔ اتھ چھِ آسان کٔنٛڈۍ تہٕ ہٮ۪سہٕ سانٕے۔ تہٕ یتھ کرو أسۍ ژور کھانٛٹ تہٕ یہِ لوٚٹھ ہٮ۪تھ سۭتۍ تھاوو یہِ أسۍ یِتھَے کٔنۍ۔ تہٕ یِم وانٛگن چھِ وۄنۍ تیار تہٕ یپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ تٲو۔ تایہِ منٛز ترٛاوٕ بہٕ تِلَس ژور کرٛیٚنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن رِفاین تیٖل کران استعمال، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ یِم وانٛگن تَلہوکھ أسۍ ییٚتھۍ تِلَس منٛز۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال یِم ہلکہٕ برٛاوُن گژھن۔ تہٕ یُتھُے یِم تَلنہٕ یِن تہٕ یِم کَڑو أسۍ پلیٹَس پٮ۪ٹھ الگ کُن۔ تہٕ پلیٹَس پٮ۪ٹھ کٔڑتھٕے پھِرو أسۍ یہِ اوٚڑ تیٖل یَتھ کَولہِ منٛز تہٕ یَتھ منٛز تھاوو أسۍ کَمٕے اکھ کرٛوٚنٛڈ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم ٹماٹر ٹِپِتھ یَتھ مِکسی جارَس منٛز تہٕ یَتھ بَناوو أسۍ پیوٗرے، یَتھ أسۍ ٹماٹر پیوٗرے تہِ چھِ وَنان۔ یہِ تھاوو أسۍ سایڈَس کُن تہٕ ییٚتھۍ تایہِ منٛز ترٛاوو أسۍ زیٖرٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس یِم سبٕز ٲلہٕ زٕ ترٛےٚ، بیٚیہِ ترٛاووس یہِ دالچیٖن پیوٗنٛت اوٚڑ، بیٚیہِ ترٛاووس یہِ بٕڈٕ ٲلہٕ اکھ زٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ رُہنہٕ پیسٹ چمچہٕ اکھ۔ یِم مسالہٕ ترٛٲے مےٚ، تِکیٛازِ اَتھ چھُ گژھان اَمہِ سۭتۍ زیادٕ مَزٕ۔ اگر نہٕ تۄہہِ مسالہٕ چھُو پسنٛد، تُہۍ ہیٚکِو اَمہِ مسالہٕ بغٲر تہِ یہِ ترٛٲوِتھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ کینٛہہ نیٖلۍ مرژٕوانٛگن، تہٕ یِم نیٖلۍ مرژٕوانٛگن ترٛٲے مےٚ لٔٹھۍ ہٮ۪تھٕے، تہٕ یِم کَرہوکھ أسۍ ہلکہٕ تیار، تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ ٹماٹر پیوٗرے ییٚتھۍ سۭتی۔ تہٕ یہِ ٹماٹر پیوٗرے کَرہون أسۍ وۄنۍ تیار ییٚتھۍ مسالس سۭتی۔ تہٕ یہِ کَرہون أسۍ تیوٗت کال تیار، یوٗت کال نہٕ وۄنۍ یہِ پوٗرٕ خۄشِک گژھِ، یہِ آب گژھِ اَتھ سورُے شرٛۄپُن، تہٕ کَرہون أسۍ یہِ خۄشِک۔ تہٕ وٕچھِو حظ، یہِ گوٚو وۄنۍ خۄشِک، تَلہٕ تھوٚو مےٚ گیس لوٚتُے۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاووس مرژٕوانٛگن پاوڈر چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ بٲدیان پاوڈر 1 چمچہٕ۔ اگرے تۄہہِ لیوٚدُر لیوٚدُر سیُن چھُو پسنٛد، تہٕ تُہۍ ہیٚکِو یَتھ ییٚتٮ۪ن لیٚدٕر تہِ ترٛٲیِتھ۔ تہٕ بیٚیہِ یَتھ ترٛاوٕ بہٕ آبہٕ کپ زٕ لۄکٹی لۄکٹی، تہٕ رلاوہون بیٚیہِ۔ تہٕ یہِ ٹماٹر رلہِ وۄنۍ ییٚتھۍ آبس سۭتی۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ وانٛگن۔ وانٛگن ترٛاوو أسۍ لاسٹَسٕے، تِکیٛازِ اگر أسۍ گۄڈٕنیتھٕے وانٛگن ترٛاوو تہٕ یِمن گژھِ برٛس۔ تہٕ وانٛگنن اگرے برٛس گٔے، یہِ چھُنہٕ پتہٕ اَصٕل گژھان کینٛہہ۔ بیٚیہِ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ اکھ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛاوو أسۍ۔ تہٕ دِمو أسۍ یَتھ لٔژھِ پٮ۪ٹھ 5-6 مِنٹن پاکھ۔ تہٕ أتی ترٛاوٕ بہٕ یَتھ یہِ میتھِ پیوٗنٛت اوٚڑ تہِ۔ مےٚ چھِ میٖتھۍ گژھان واریاہ خۄش، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ بَنٲیِتھ۔ تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون بیٚیہِ 2-4 مِنَٹ تیار۔ تہٕ 2-4 مِنَٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد۔ تہٕ ٹماٹر تہٕ وانٛگن سیُن چھُ وۄنۍ تیار۔ تہٕ أسۍ کَرو وۄنۍ گیس بنٛد تہٕ یہِ والو أسۍ یہِ سیُن گیسہٕ پٮ۪ٹھٕ بۄن۔ تہٕ کھٮ۪مہون أسۍ یہِ تٔتِس تٔتِس بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ وانٛگن تہٕ ٹماٹر سیُن أزیُک پسنٛد آمُت۔ أسۍ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔